السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ آز دِمو أسۍ رِیَکشَن، آز کرو أسۍ کتھ تِمن دۄن خاتوٗنن مُتعلق، یۄس اکھ خاتوٗن چھِ واریاہ بہتریٖن کتھ ونان اور بیٛاکھ خاتوٗن چھِ سٹیشن آمٕژ، سۄ چھےٚ پاگل گٔمٕژ، تٔمِس چھَنہٕ پَیی بہٕ کیٛاہ چھُس ونان۔ تُہُنٛد ویٖڈیو یۄس فرسٹریٹ چھےٚ گٔمٕژ، تیٚلہِ کرو ویٖڈیو سٹارٹ۔ مگر زوٚن تھٲیزیو مےٚ، دٮ۪ماغ تھٲیزیو مے کُن، یہِ زٔنۍ کیٛاہ چھےٚ ونان، پتہٕ کرو أسۍ اصل پٲٹھۍ کتھ۔ وٕچھِو گۄڈٕ ویٖڈیو کلپ۔ کیا تم مسلم بولتے رہتے ہو؟ ہمارے محمد کے شہر سے آکسیجن آ رہا ہے، محمد کے شہر سے آکسیجن آ رہا ہے۔ ابے پنچر چھاپو، تم سنو حقیقت۔ تم جو اچھلتے ہو نا اتنا، پہلے تو میں تم کو اس کا ٹیکنیکل جواب دے دوں کہ ہم نے بھی ویکسین بھجوائی ہے، ہم نے بھی دوائیاں بھجوائی اور اللہ دپان ہندوستانن بنٲو ویکسیٖن اور پتہٕ سوٗزُن سۄ باقین کنٹرین۔ او بھائی، مارو مجھے۔ مارو مجھے، مارو، مارو مجھے، مارو۔ ہندوستان کے بنائے، ہندوستان چھِ بناوان کٲشِر ٹچہِ۔ تہٕ دپو ہندوستان بنٲو ویکسیٖن، ہندوستان کیٛاہ ویکسیٖن بنایہِ تِم؟ چلو دوستو، امہِ پتہٕ وٕچھِو تُہۍ أمۍ کیٛاہ ووٚن۔ تم لوگ جس عرب دیش پر اچھل رہے ہو نا، اس عرب دیش میں تمہاری اوقات تھرڈ کلاس سٹیزن کی ہے۔ تمہیں میں بتا دوں، خیر تمہاری تو اوقات ہی نہیں ہے کہ تم ودیش جا کے دیکھ پاؤ اس عرب کنٹری میں، UAE کے جو سات دیش مل کر جنہوں نے UAE بنایا، وہاں پہ تمہاری اوقات کیا ہے پتا ہے؟ یہ پاکستان کے مسلمان اور ہندوستان کے مسلمان، ان دونوں دیش کے مسلمانوں کو وہاں پہ تھرڈ کلاس سٹیزن کی طرح ٹریٹ کیا جاتا ہے اور وہاں پہ یہ ڈرائیونگ کا کام کرتے ہیں یا ٹوائلٹ باتھ روم صاف کرنے کا کام کرتے ہیں یا عربیوں کے جو گھوڑے ہوتے ہیں نا، ان کی ٹوائلٹ صاف کرنے کا یہ کام کرتے ہیں۔ یہ میں تمہیں بہت سچ بتا رہی ہوں، وہ تمہیں اصلی مسلمان مانتے بھی نہیں ہے۔ شکر کرو جو عزت تمہیں بھارت میں مل رہی ہے نا، اس کی 0.001% بھی تمہیں عزت وہاں پہ عرب کنٹری میں نہیں ملتی ہے۔ کیٛاہ وَنہٕ بہٕ أمِس؟ أسۍ چھِ تمع کران خۄدا صٲبُن قسم، اَسہِ اگر عربس منٛز بوٗٹھ صاف کرنہٕ خٲطرٕ تہِ تھاوان نا، خۄدا صٲبُن قسم، پانس منٛز پرٛایِم مِنِسٹر بننہٕ کھۄتہٕ چھُ بہتر بوٗٹن کرٕنۍ پٲلِش عربس منٛز، عربہٕ کٮ۪ن لُکن۔ أسۍ چھِ تمع کران، أسۍ چھِ اَوَے کران 2، 2، 4، 4 لچھ رۄپیہِ خرٕچ عربس منٛز گژھنہٕ خٲطرٕ۔ اگر تتہِ ٹوائلٹ صاف کرنہٕ خٲطرٕ تھاوان نا، اَسہِ چھُ تالہِ پٮ۪ٹھ، اَسہِ چھُ منظوٗر، تِکیٛازِ سۄ چھےٚ حضوٗر صلی اللہ علیہ وسلم سٕنٛز سرزمیٖن، صلی اللہ علیہ وسلمس خلاف۔ تُہۍ وٕچھِو گۄڈٕ یہِ۔ کیوں ننگا ہو رہے ہو؟ کیوں میرا منہ کھلوا رہے ہو؟ اوقات میں رہا کرو تھوڑی یار، تم لوگ اوقات سے باہر جایا مت کرو۔ ہمارے، کیا بولتے ہیں، محمد کے شہر سے آکسیجن۔ ابے پنچر چھاپو، تم کل بھی ٹائر میں ہی ہوا بھر رہے تھے، تم آج بھی وہی کام کر رہے ہو اور بھوشیہ میں بھی تم ٹائروں میں ہوا بھرنے کا ہی کام کرو گے۔ انسان کے پھیپھڑوں میں ہوا بھرنے کا کام تمہارا نہیں ہے۔ یہِ چھے ونان محمد، محمد۔ اگر أمِس پتہ لگہِ نا محمد صلی اللہ علیہ وسلم کُس اوس، خۄدا صٲبُن قسم، ٲس چھُس چھلُن ساسہِ لٹہِ، غسل چھُس کرُن 52 لچھِ لٹہِ، اور تمہِ پتہٕ چھُس نیُن حضور صلی اللہ علیہ وسلم سُنٛد نامِ مبارک۔ وۄنۍ کرو أسۍ تٔمِس متعلق کتھ، یہِ چھےٚ کٔشیٖرِ ہٕنٛز، أمۍ کیٛاہ کیٛاہ ووٚن ہندوستانس متعلق۔ ویٖڈیو وٕچھزیو فُل۔ بسم اللہ الرحمن الرحیم۔ آج ہندوستان میں نہ کوئی شمشان گھاٹ بچا اور نہ ہی کوئی قبرستان کہ جہاں لاشوں کے انبار نہ لگے ہوں۔ لاشوں کو جلایا جا رہا ہے کہ کورونا وائرس اس قدر پھیل چکا ہے۔ آج اس بات پہ کوئی سیاست نہیں کروں گی، لیکن میں صرف ایک بات کہنا چاہتی ہوں کہ ہم وہی مسلمان ہیں کہ جب آکسیجن کی ضرورت پڑی اور ہندوستان میں آکسیجن کی کمی ہوگی تو ہمارے ہی ملک میں فیصل ایدھی صاحب نے ان کو یہ پیغام بھجوایا کہ ہم آپ کے ساتھ کھڑے ہیں اور ہماری طرف سے آپ کو جو بھی امداد کی ضرورت ہے ہم دینے کو تیار ہیں۔ یہ ایک مسلمان کا، ایک انسانیت کا جذبہ ہے۔ سے آپ لوگوں کے ملک میں یہ کورونا پھیلا ہے، یہ کورونا، میں صرف ہندوستان کی بات نہیں کر رہی، پوری دنیا میں پھیلا ہے، لیکن ہندوستانیوں سے میرا سوال ہے کہ کیا لاک ڈاؤن جو آپ نے پچھلے 2 سالوں سے مقبوضہ کشمیر کے کشمیریوں کے اوپر لگایا ہوا ہے، کیا وہ انسان نہیں تھے؟ کیا ان ماؤں، بہنوں، بیٹیوں کی آہیں، پکار، سسکیاں اللہ نے نہیں سنی؟ آج شمشان گھاٹ میں جب آپ لوگ اپنے پیاروں کو جلا رہے ہوں گے، دفنا رہے ہوں گے، تب آپ کو خیال نہیں آیا ہوگا کہ مقبوضہ کشمیر کے کشمیری اپنے بچوں کی ڈیڈ باڈیز کے لیے بھی پیٹتے تھے، رویا کرتے تھے کہ ہمارے بچوں کی لاشیں ہمیں ہندوستانی فوج دے دے واپس، لیکن آپ لوگوں نے ان پہ کبھی احساس نہیں کیا، ان پہ کبھی یہ نہیں سوچا کہ وہ بھی انسان ہے۔ مذہب تو ایک دوسری سائیڈ پہ ہے، لیکن وہ بھی انسان ہے، لیکن نہیں آپ نے سوچا۔ چٲر چھےٚ پوٚز وَنان، تۄہہِ کوٚروٕ کٔشیٖرِ پٮ۪ٹھ ظُلُم، تمام سٲنۍ بٲے کٔرۍوَکھ شہیٖد، واریاہ واریاہ لُکھ کٔرۍوَکھ کٔشیٖرِ منٛز شہیٖد، تِکیٛازِ کٔشیٖرِ ہٕنٛدٮ۪ن ماجٮ۪ن چھَنہٕ آز تہِ یِوان نِندٕر، تِم چھِ وُنہِ تہِ آسان پنٛنِس نیٚچوِس پیٛاران، میون نیٚچوٗ یی وُنہِ تہِ، وُنہِ تہِ آسان پنٛنِس دروازَس نِش پیٛاران، لیکِن تٔمۍ بٲے آسان قبر رٔٹمٕژ، تٔمۍ بِچارَن آسان 2.5 گز زٔمیٖن رٔٹمٕژ۔ وۄنۍ چھو تۄہہِ وٲرۍ، تِکیٛازِ تۄہہِ کوٚروٕ اَسہِ پٮ۪ٹھ ظُلُم۔ أسۍ چھِ پَنُن مسلہٕ ترٛاوان ہمیشہِ اللہ تعالیٰ ہَس پٮ۪ٹھ، أسۍ چھِ ہمیشہِ کران اللہ تعالیٰ ہَس دُعا، خۄدایا اَسہِ بچناو ظٲلمو نِش۔ وۄنۍ دِیو تۄہہِ اللہ تعالیٰ اَمیُک سزا پانَے، تۄہہِ تَریو فِکرِ کَتھ چھِ وَنان۔ بیٚیہِ وَنو بہٕ اَکھ کَتھ ہُمِس زَنہِ، ژٕ کر شُکُر عربٕکیو دیُتُے ژےٚ آکسیجن۔ أزیُک ویٖڈیو اوس اوٚتُے تام، دِیِو اِجازت، اللہ حافظ۔ اگر نہٕ تۄہہِ وُنیُک تام سٲنۍ چینل کوٚروٕ سبسکرایب، یہِ تہِ کٔرۍزیو سبسکرایب۔ باقٕے اللہ حافظ۔